پننِس فٲصلہٕ کرنس مُتعلق۔ تُہۍ مہٕ دِیِو اجازت بیٚین لوٗکن فٲصلہٕ کرنٕکۍ تُہنٛدِ باپتھ۔ یوٚتام زن فٲصلہٕ کرنٕچ کتھ چھِ، خاص کٔرِتھ سۄ یۄس تُہنٛزِ زندگی ہُنٛد، تُہنٛدٮ۪ن گرِکٮ۪ن ہُنٛد تہٕ تِمن کتھن مُتعلق آسہِ، ییٚمِچ ذمہٕ دٲری خۄداین تۄہہِ چھنو دِژمٕژ۔ اکھ خطاب چھُ یُس تۄہہِ اندر چھُ، تہٕ بایبل مُطٲبق چھُو نہٕ تۄہہِ امِچ ضروٗرت زِ کانٛہہ بیٛاکھ یی تہٕ ونہِ تۄہہِ، تۄہہِ کیٛاہ چھُ کرُن، تۄہہِ چھُنہٕ یہِ کرُن، تۄہہِ چھُو کرُن۔ پاک روح ہاوِ تۄہہِ سیٚز وتھ تہٕ تی مدد تہِ کرِ تُہنٛزِ زندگی باپتھ۔ سُہ چھُ تُہُنٛد حق خوٗنہٕ دٔسۍ مٔلۍ ہیوٚتمُت، خۄداے سٕنٛدِ دٔسۍ دِژمٕژ سیٚز وتھ، پاک روحس نِش ہیٚچھمٕژ سیٚز وتھ، روحٲنی سمجھدٲری ہٕنٛز نِشٲنۍ۔ رومیو 8:14 مُطٲبق، ییٖتیٛاہ تہِ لوٗکھ خۄداے سٕنٛدِ دٔسۍ پکان چھِ، تِم چھِ خۄداے سٕنٛدۍ اولاد۔ دراصل، بہٕ ٲسٕس سونٛچان نوٮ۪ن ریٖتن باپتھ آز، تہٕ بہٕ ٲسٕس اصلس منٛز پران ریٖتن مُتعلق، پننٮ۪ن ریٖتن مُتعلق، ویوستھایہِ مُتعلق، نوٮ۪ن ریٖتن مُتعلق۔ ییٚلہِ بہٕ کینٛہہ وعدٕ ٲسٕس کران تیار آز باپتھ، مےٚ چھُ اتھ کتھِ پٮ۪ٹھ پوٗرٕ یقیٖن زِ بہٕ چھَس سمجھان، کانٛہہ کرِ پٔزۍ پٲٹھۍ نوٮ۪ن ریٖتن ہٕنٛز قدر تیٖژاہ، ییٖژاہ سُہ کرِ ہے، یوٚدوَے سُہ پرٛانٮ۪ن ریٖتن تابع تہِ آسہِ ہے روٗدمُت۔ یوٚدوَے تۄہہِ وق کٔڑِتھ سوٗنٛچِو تتھ ویوستھایہِ مُتعلق، یِم تہِ پوٗرٕ کرنٕچ کوٗشش أسۍ کران چھِ، تِم ریٖتہٕ، تِم رٮ۪واج، تِم چیٖز، یِم تِم پوٗرٕ کران چھِ، تِم چھِ اَسہِ واریاہ زیادٕ دباو ترٛاوَن واجٮ۪ن کامہِ۔ تہٕ تِم آسن تِم کامہِ، یِم خۄدایَن اَسہِ ونِمٕژ چھِ۔ خۄدایَن اوس ووٚنمُت، لوٗکھ ہٮ۪کن کینٛہہ کامہِ کٔرِتھ تہٕ کینٛہہ چھِنہٕ تِمن کرنہِ، مگر فریٖسیو، یِم مذہبی لوٗکھ چھِ، تہٕ از تہِ چھِ مذہبی لوٗکن ہٕنٛدِس ویشس منٛز۔ تِمو نیوٗ سُہ بالکل الگ جایہِ پٮ۪ٹھ تہٕ تِمو کٔر 10 حُکمن عیسیٰ سٕنٛدِس یِنس تام بنٲوِکھ تِم 2000 حُکم۔ واریاہ لٹہِ ہٮ۪کن لُکھ تۄہہِ باپتھ ریٖتہٕ بنٲوِتھ تہٕ تِہنٛز وۄمید یہِ تہِ چھِ یژھان تۄہہِ باپتھ ہٮ۪کن ریٖت بنٲوِتھ۔ تۄہہِ چھُ یہِ محسوٗس سپدان تۄہہِ پٮ۪ن تِم کرنہِ۔ پوٚز چھُ یہِ زِ تۄہہِ پزِ خۄدایس سیٚز وتھ منٛگٕنۍ۔ اَمیُک مطلب چھُ یہِ زِ تۄہہِ پیٚیہِ مُقابل کَرُن کینٛہَن حالاتَن ہُنٛد تہٕ وَنُن پیٚیِوٕ تۄہہِ، مےٚ چھُ محسوٗس سپدان زِ مےٚ پیٚیہِ یہِ کَرُن۔ لُکھ کَرٕہَن نہٕ تۄہہِ سۭتۍ محبت، یوٚدوَے تِم دِہَن نہٕ تۄہہِ یہِ کرنٕچ آزٲدی۔ مےٚ چھِ پَے، واریاہ وجہو کِنۍ محبت کران۔ تہٕ اکھ چھُ یہِ زِ سُہ چھُ مےٚ خۄدایَس نِش سیٚز وتھ ہیٚچھنہٕ نِش چھُنہٕ رُکاوان سُہ پننہِ زندگی ہٕنٛدِس بُلاوس باپتھ تہِ۔ اَمیُک مطلب گوٚو، رومیو 7:4، مےٚ چھِ پَے زِ سُہ چھُ پٔزۍ پٲٹھۍ مےٚ محبت کران، تٔمِس منٛز چھُ یہِ گۄن، تہٕ یِہوٚے چھُ تٔمۍ سُنٛد سٮ۪ٹھاہ اصل گۄن۔ ڈیون ووٚن نہٕ مےٚ زانٛہہ تہِ، ژٕ مہٕ یہِ لوٗکن برونٛہہ کنہِ۔ وٕچھ، اگر ییٖتیٛاہن لوٗکن برونٛہہ کنہِ ژٕ یِکھ تہٕ بہٕ گژھٕ شرمنٛدٕ۔ میون کیٛاہ بنہِ؟ تِمو ووٚن نہٕ زانٛہہ تہِ، اَمیُک وجہ وَنو بہٕ تۄہہِ۔ تِمن چھَنہٕ مےٚ پٮ۪ٹھ قوبوٗ کرنٕچ ضروٗرت، کیٛازِکہِ سُہ چھُ زانان زِ سُہ کُس چھُ۔ بہٕ چھَس نہٕ یژھان سخ کتھ کرٕنۍ، مگر مےٚ چھُ یہِ وننُک موقعہٕ اَکوے وٕنکٮ۪س۔ اَوٕ پیٚیہِ مےٚ تۄہہِ یہِ صاف کرُن۔ تُہۍ کٔرِو وٕنکٮ۪س یہِ ہنا اصل پٲٹھۍ محسوٗس۔ مےٚ چھُ یقیٖن زِ یِم لُکھ محسوٗس چھِ کران، تِمن پیٚیہِ طاقتور تہٕ جان بننہٕ باپتھ بیٚین لوٗکن پٮ۪ٹھ قوبوٗ کرُن۔ تِم چھِ آسان ساروی کھۄتہٕ زیادٕ کمزور تہٕ کھوژوُن لُکھ چھِ سارنٕے دُنیاہس منٛز کھوژناوان۔ بہٕ ٲسٕس نہٕ زانان زِ بہٕ کۄس ٲسٕس مسیحس منٛز۔ یوٚدوَے تُہۍ زانان چھِو تُہۍ کم چھِو مسیحس منٛز، تیٚلہِ مانن نہٕ لُکھ تُہُنٛد۔ تہٕ تۄہہِ سپدِ نہٕ کانٛہہ پریشٲنی، کیٛازِکہِ تِہنٛز راے چھَنہٕ تُہنٛز پہچان۔ سۄ چھِ صرف تِہنٛز راے، یوٚدوَے تُہۍ پٔزۍ پٲٹھۍ چھِو زانان زِ تُہۍ کم چھِو مسیحس منٛز، تیٚلہِ چھُنہٕ تۄہہِ سارنٕے یقیٖن آسان دیُناوُن۔ بہٕ وَنو تۄہہِ، صحیح بنُن چھُ بڑٕ اہم سمجھنہٕ یِوان۔ رومیو 7:4۔ مےٚ ٲس نہٕ وۄمید زِ آز آسہِ مےٚ منٛز یوٗتاہ طاقت۔ مگر یہِ چھُ جان زِ مےٚ چھُ تیٖلُک خطاب پرٛومُت۔ دراصل چھُ یہِ تیٚلہِ سپدان، ییٚلہِ أسۍ خۄدایَس پننہِ زندگی ہٕنٛز یژھایہِ منٛز چھِ اَنان۔ تۄہہِ چھُو نہٕ زانٛہہ کانٛہہ بیٛاکھ طاقت میلان۔ کینٛہہ لوٗکھ کرن شاید زیادٕ بہتر محسوٗس، یوٚدوَے تِم کرن یہِ تِمن کرُن پسند چھُ۔ کینٛہہ کرن زندگی منٛز رژھ کھنٛڈ طاقت محسوٗس، یوٚدوَے تِم ؤتھِتھ پٔزۍ پٲٹھۍ کرن تہِ یژھن، یہِ تِمن تمہِ دۄہ کرُن چھُ آسان۔ از پیٚیہِ مےٚ بیٚیہِ تتھ خراب میٖٹِنٛگہِ منٛز گژھُن، خبر بہٕ کِتھ کٔنۍ پھسوس تتھ اندر۔ مےٚ سپدِ واریاہ خوشی ییٚلہِ خراب میٖٹِنٛگ مۄکلہِ۔ پگاہ چھُ مےٚ شانتی ہٕنٛدِ وُہروچہِ دعوتہِ پٮ۪ٹھ گژھُن، کیازِ کہِ بہٕ چھَس زانان سۄ کِژھ چھِ۔ تۄہہِ چھا پتہ کۭتیاہ ساسہٕ بٔدۍ تہٕ لچھِ بٔدۍ لوٗکھ چھِ یی آسان کران؟ کینٛہہ کامہِ چھِ أسۍ کران فرض سمجھِتھ، کینٛہہ کامہِ چھِ أسۍ کران رحم کٔرِتھ، مگر زۄن دِیِو، اگر تُہۍ ہیٚکِو کٲم سۄ کٔرِتھ یۄس خۄدایَس باپتھ کٔرِو، سۄ کٔرِو لُطفہٕ سان۔ بہٕ کرٕ شاید تیُتھ کینٛہہ یہِ بہٕ کرُن چھَس نہٕ یژھان، مگر بہٕ چھَس کران سُہ، کیازِ کہِ مےٚ چھُ محسوٗس سپدان خۄداے چھُ مےٚ وَنان مےٚ پَزِ یہِ کرُن، اَوَے چھَس بہٕ تَسٕنٛز خدمت کران سُہ کٔرِتھ۔ مگر اگر مےٚ محسوٗس سپدِ زِ بہٕ چھَس سُہ اَمہِ باپتھ کران، یوٚدوَے کانٛہہ گژھِ ناراض، تہٕ تیٚلہِ تِہِنٛدِ باپتھ جان گوٚو سُہ کرِ نہٕ۔ پٔکِو وۄنۍ، 7:4 رومیو۔ 15مہِ لٹہِ، میانیو بایو، تُہۍ چھِو موٗدمٕتۍ مسیح سٕنٛدِ جسمہٕ دٔسۍ حکوٗمت باپتھ۔ ییٚلہِ تِمن انتقال سپدیو، تِمو کوٚر پنُن پوٗرٕ تہٕ ووٚنمُت اوسُکھ، سُہ گوٚو پوٗرٕ تِہنٛدِ باپتھ۔ تِہُنٛد مطلب اوس زِ پوٗرٕ حکوٗمت یُس اوس پوٗرٕ کرٕنۍ سٲرسٕے ریٖتہِ تہٕ قانوٗنن تہٕ رِواجن تہٕ منٛگن، سُہ دباو یُس غلطی کرنس پٮ۪ٹھ سپدان چھُ، مۄکلیو وۄنۍ۔ زِ تٔمِس دوٚیمِس سُنٛد بٔنِو یُس موٗدمٕتٮ۪ن منٛز زِندٕ گوٚو، تاکہِ أسۍ اَنو خۄداے سٕنٛدِ باپتھ پھل۔ أسۍ کِتھ ہٮ۪کو خۄدایَس باپتھ پھل أنِتھ، یوٚدوَے أسۍ بقایا سارنٕے پتہٕ پتہٕ گژھو؟ خۄدایَس علاوٕ پَزِ روحٲنی لیڈرن سٮ۪ٹھاہ خبردار روزُن۔ مسیحن تہِ پزِ واریاہ خبردار روزُن۔ میانہِ خیال یہِ وننہٕ وِزِ زِ خۄدایَن اوس ووٚنمُت، خاص کٔرِتھ اگر تُہۍ تتھ مُتعلق چھِو ونان، یہِ خۄدایَن تۄہہِ تِہُنٛدِ باپتھ اوس ووٚنمُت، تیٚلہِ چھِ سۄ جان کتھ، مگر یوٚدوَے تُہۍ کٲنٛسہِ بیٚیِس چھِو ونان، خۄداے کیٛاہ چھُ تِمن باپتھ ونان؟ تۄہہِ پزِ واریاہ خبردار روزُن، سۄ چھِ تُہنٛز پنٕنۍ مرضی آسان تہٕ تُہۍ چھِو تتھ منٛز خۄداے سُنٛد ناو جوڑان۔ مےٚ چھُ یقیٖن زِ خۄدایَن اوس مےٚ ووٚنمُت زِ تۄہہِ پَزِ نہٕ تِمَن سۭتۍ خانٛدر کَرُن۔ وٕچھِو، ناسمجھ مہٕ بٔنِو۔ میون مطلب چھُ، تُہۍ کٔرِو تِمَن باپتھ دُعا تہٕ یوٚدوَے تِم تۄہہِ نِش یِتھ تۄہہِ پرٛژھَن، تۄہہِ کیُتھ چھُو اَتھ مُتعلق محسوٗس سپدان، تیٚلہِ پَزِ شاید تۄہہِ وَنُن، تۄہہِ کیُتھ چھُو محسوٗس کران۔ مگر اَکہِ دۄہ پرٛژھ مےٚ کٲنٛسہِ، تٔمۍ کُنہِ چیٖزَس مُتعلق مےٚ مشورٕ اوس تٔمِس ہیوٚن۔ تہٕ بہٕ بیٖٹھٕس مشورٕ دِنہِ، یِتھ أسۍ کران چھِ کینٛہہ یِتھ پٲٹھۍ۔ پتہٕ سوٗنٛچ مےٚ، بہٕ کیٛاہ چھَس یہِ کران؟ مےٚ ووٚن تَس، پوٚز چھُ یہِ زِ بہٕ چھَس نہٕ زانان تۄہہِ کیٛاہ پَزِ کَرُن۔ مےٚ ووٚن، مےٚ چھُ اَتھ مُتعلق یوٗتاہ سوٗنٛچمُت، بہٕ ہٮ۪کہٕ ژےٚ کینٛہہ ؤنِتھ۔ اَسہِ پَزِ خۄداے سُنٛد بوزُن تہٕ تٔمۍ سُنٛد مانُن۔ آمیٖن۔ او، اگر اَسہِ مشورٕ دیُن بَڑٕ پسنٛد چھُ۔ بایبل مُطٲبِق چھُنہٕ اَسہِ حکوٗمتس تابع روٗزِتھ زِندٕ روزُن، بلکہِ اَسہِ چھُ وۄنۍ نوٮ۪ن ریٖتن مُطٲبِق زُوُن۔ یہِ چھُ مےٚ پسنٛد۔ وٕچھِو، ییٚلہِ نوِ ریٖتہٕ آیہِ، تیٚلہِ ٲسۍ لوٗکن پٮ۪ٹھ بڑٕ ظُلم سپدان۔ بہٕ ہٮ۪کہٕ سوٗنٛچِتھ تِہنٛدِ لُطفہٕ کہِ تہٕ تِہنٛدِ ماننہٕ باپتھ تیار گژھنُک، یُس تِمو مسیحس برونٛہہ کنہِ کوٚر، ییٚمیُک تِمن دۄہن یہِ مطلب اوس آسان زِ تِمن پیٚیہِ پننٮ۪ن یقیٖنن باپتھ مرُن تہِ۔ مگر تِمن پٮ۪ٹھ ٲسۍ ییٖژاہ بندش، ییٖتیٛاہ قونوٗن، ییٖتیٛاہ رِواج ٲسِکھ پوٗرٕ کرٕنۍ، آزٲدی ٲسٕکھ نہٕ۔ تہٕ پتہٕ ییٚلہِ یِم نٔوۍ ریٖت آیہِ تہٕ بایبل مُطٲبِق، سُہ کانٛہہ تہِ یُس مسیحس منٛز چھُ، نٔو قۄدرت۔ تِمو ہیٚچھنوو یہِ زِ اکھ نٔو ریٖت ٲس، ییٚمیُک مطلب اوس یہِ زِ تِمو منٛز ہیٚکہِ ہر کانٛہہ پاک روحس نِش ہدایت ہٮ۪تھ۔ تِمن ٲس نہٕ پرٛٮ۪تھ وقتہٕ خۄدایس نِش بوزنہٕ باپتھ کٲنٛسہِ یاجک یا روحٲنی لیڈرس نِش گژھنٕچ ضروٗرت۔ تِمن ٲس نہٕ پرٛارُن زِ کر یی شہرس منٛز کانٛہہ پیشن گو تہٕ تِمن باپتھ کرِ پیشن گویی، تِمن کیٛاہ چھُ کرُن، بلکہِ تِمو منٛز ہیٚکہِ ہے پرٛٮ۪تھ انسان خۄدایس نِش بوٗزِتھ۔ تِم ہٮ۪کن خۄدایس سٕنٛز موجوٗدگی بِلا روک ٹوک یِتھ گٔژھِتھ، ییٚلہِ تہِ یژھان، کیٛازِ کہِ پرٛٮ۪تھ انسانس باپتھ چھِ خۄداے سٕنٛدۍ دروازٕ یَلہٕ۔ نوٮ۪ن ریٖتن ہٕنٛز چھِ یِہے اصل کتھ۔ تِمن منٛز چھِ اکھ تازگی، نویر، کینٛہہ سندارن وول تہٕ سٮ۪ٹھاہ الگ۔ کینٛہہ حٲرٲنی چھَنہٕ زِ أسۍ چھِ واریاہہِ لَٹہِ چرچَس منٛز نِنہٕ یِوان، یوٚدوَے پرٛٮ۪تھ چیٖزٕچ ترتیٖب گۄڈٕ پٮ۪ٹھ بَنیمٕژ آسہِ۔ یہِ چھُ پوٚز۔ سٲنۍ چھِ اَکھ ترتیٖب، اَکھ پروگرام آسان۔ مگر ییٚلہِ بہٕ یور چھَس یِوان، بہٕ چھَس تِژھٕ کَتھٕ وَنان، یِژھ مےٚ ترتیٖب چھَنہٕ بَنٲومٕژ آسان، تہٕ واریاہ کَتھٕ، یِم بہٕ وَنُن چھَس نہٕ یَژھان، تِم چھَس بہٕ وَنان۔ الگ الگ چیٖز چھِ آسان۔ واریاہ لَٹہِ چھِ أسۍ تِم میلناوان، تہٕ پاک روح چھُ سَمدارَن وول آسان۔ تُہۍ یِیِو نہٕ زِندگی نِش نِنہٕ، یوٚدوَے تُہۍ پاک روحَس نِش سیٚز وَتھ وٕچھِو۔ پٔکِو، وۄنۍ دِمو بہٕ تۄہہِ چُنوتی۔ ییٚلہِ تُہۍ نِنہٕ چھِو آمٕتۍ، تیٚلہِ کیٛازِ چھِو نہٕ فٲصلہٕ کران؟ لوٗکَن خۄش کرنٕچ کوٗشِش کٔرِو بنٛد تہٕ خۄدایَس پرٛژھِو، تۄہہِ کیٛاہ چھُو سوٗنٛچمُت میٛانہِ باپتھ آز؟ بہٕ ہٮ۪کہٕ دعوٕ سان ؤنِتھ، کینٛہہ دۄہ پتہٕ یِیِو نہٕ تُہۍ نِنہٕ۔ کیٛازِکہِ خۄداے چھُنہٕ زانٛہہ نِنہٕ یِوان۔ لوٗکَن مہ دِیِو پانَس باپتھ ریٖتہٕ بننہٕ۔ پریرِت 5:29 منٛز چھُ اکھ وعدٕ یُس مےٚ سٮ۪ٹھاہ پسنٛد چھُ، کیٛازِکہِ تَتھ چھُ اَتھ کَتھِ سۭتۍ واٹھ یۄس بہٕ وَنٕنۍ چھَس یَژھان۔ أسۍ لگاوو یہِ اَتھ پٮ۪ٹھ کَنۍ، بہٕ چھَس یَژھان تۄہہِ وٕچھِو سُہ، کیٛازِکہِ تَتھ منٛز چھِ سٮ۪ٹھاہ سادگی۔ لیٖکھِتھ چھُ، تیٚلہِ پطرس تہٕ پریرِتن دیُت جواب زِ اِنسانن ہٕنٛدِ حُکم کھۄتہٕ زیادٕ مٲنِو خۄداے سُنٛد حُکمٕچ تعمیٖل کٔرِو۔ سُہ چھُ سون فرض تہٕ کرم۔ اَسہِ پَزِ خۄداے سٕنٛدِ حُکمٕچ تعمیٖل کَرٕنۍ، اِنسانن ہٕنٛز نہٕ۔ اَکہِ وقتہٕ سانہِ أکِس پٲدِرۍ 1970 منٛز تِمو کوٚر اَمہِ وعدُک پرٛچار شاید 3 رٮ۪تن پرٛٮ۪تھ آتھوارِ۔ تِم ٲسۍ پرٛچار کران زِ اَسہِ پَزِ خۄداے سٕنٛدِ حُکمٕچ تعمیٖل کَرٕنۍ، اِنسانن ہٕنٛز نہٕ۔ مےٚ آو وۄنۍ سمجھ زِ تِم ٲسۍ سمجھان زِ تِم ٲسۍ اَسہِ باپتھ پرٛچار کران، مگر خۄدا اوس تِمن کینٛہہ وَنان۔ حقیٖقت چھِ یہِ زِ تِم ٲسۍ قوبوٗ کران ہُشٲری سان۔ مےٚ اوس نہٕ باسان سُہ اوس یہِ کرُن یژھان، مگر سُہ اوس یژھان ییٚمِس تہِ کینٛہہ نوٚو کرُن آسہِ، تس پزِ چرچہِ کٮ۪ن عزت دار لوٗکن پرٛژھُن۔ مےٚ منٛز اوس خۄدایس باپتھ واریاہ جوش، مےٚ اوس خۄدایس سۭتۍ محبت تہٕ بہٕ ٲسٕس یژھان تسٕنٛز خدمت کرٕنۍ تہٕ چرچ اوس بڑٕ کٲم کران رٕژ شیٚچھِ بٲگراونہٕ باپتھ۔ سڑکن پٮ۪ٹھ آو مےٚ یہِ خۄداے سُنٛد خیال۔ مےٚ سوٗنٛچ، تِم ٲسۍ گرمین ہٕنٛدۍ دۄہ۔ مےٚ آو یہِ خیال زِ بہٕ کرٕ لوٗکن منٛز کینٛہہ کرنُک جوش پٲدٕ۔ اَوٕ سوٗنٛچ مےٚ، بہٕ نِمکھ کینٛہہ تِژھٕ زنانہٕ، یِم ویسے تہِ ٲسۍ دۄہہِ دۄہس کِہیٖنۍ کران، تہٕ تِمن منٛز وُزناو جوش تہٕ لگاو پوٗرٕ گرمین منٛز نٮ۪بر نیٖرِتھ گاڑٮ۪ن پٮ۪ٹھ رٕژ شیٚچھِ۔ تہٕ اَسہِ گُزٲر سٲری گرمی 10,000 رٕژ شیٚچھَن ہٕنٛدۍ حِصہٕ لگٲوِتھ گاڑٮ۪ن ہٕنٛدٮ۪ن شیٖشن پٮ۪ٹھ۔ ییٚلہِ لوٗکھ ٲسۍ گاڑٮ۪ن منٛز اژان تہٕ لۄکٕٹ رٕژ شیٚچھِ ہُنٛد حِصہٕ اوس آسان ییٚتٮ۪تھ اَتھ پٮ۪ٹھ گاڑٮ۪ن پٮ۪ٹھ اَسُن بُتھ ہٮ۪تھ، عیٖسیٰ چھُ تۄہہِ سۭتۍ محبت کران۔ یہِ اوس نہٕ کٲنٛسہِ نۄقصان کران۔ یہِ ٲس اکھ اصل کتھ، جان مقصد۔ بہٕ آیس چرچٕچ کمیٹی برونٛہہ کنہِ بُلاونہٕ تہٕ مےٚ پٮ۪ٹھ آو خطا کھارنہٕ۔ یہِ ؤنِتھ زِ بہٕ چھَس اکھ باقی زنان، کیٛازِکہِ مےٚ ہیوٚت نہٕ گۄڈٕ تِمن اجازت۔ مےٚ ٲس نہٕ پَے زِ لوٗکن یہِ وننہٕ باپتھ زِ عیٖسیٰ چھُ تِمن محبت کران، سۄ ٲس میانہِ باپتھ نٔو کتھ۔ پوٚز اوس یہِ زِ یِژھ واریاہ کتھٕ یِم تِم سپدان آسہٕ، مےٚ چھُ یہِ ؤنِتھ دۄکھ سپدان، وۄنۍ چھُنہٕ سُہ چرچ تتہِ۔ مگر یہِ اوس گژھن وولُے۔ اَسہِ پَزِ خۄداے سُنٛد حُکمٕچ تعمیٖل کَرٕنۍ، اِنسانَن ہٕنٛز نہٕ۔ توتہِ اوس سُہ اِنسان یی یَژھان زِ پرٛٮ۪تھ کانٛہہ گژھِ کَرُن تی، یہِ تِہِنٛدِ مُطابِق خۄدا اوس کَرنہٕ باپتھ وَنان۔ یِتھٮ۪ن لوٗکَن چھُنہٕ پاک روحَس نِش سیٚز وَتھ ہیٚچھنَس آزٲدی میلان۔ میٛانہِ خیال پَزِ تۄہہِ بوزُن۔ وۄمید چھَس کَران تۄہہِ کھسہِ نہٕ شرارت، مگر مےٚ چھُ یقیٖن تۄہہِ چھُو یہِ بوزنُک ضروٗرت۔ بہٕ چھَس نہٕ تۄہہِ بٲغی بننٕچ صلاح دِوان۔ بہٕ چھَس نہٕ وَنان تۄہہِ پَزِ نہٕ زانٛہہ تہِ کَرُن یہِ پادٕرۍ وَنَن۔ میٛانہِ خیال ییٚلہِ پادٕرۍ وَنَن زِ تِمَن چھُ محسوٗس سپدان زِ خۄدا چھُ تِمَن کینٛہہ کرنہٕ باپتھ حوصلہٕ بڑاوان، یُس جان چھُ تہٕ زیادٕ تر چھُ سُہ صحیح آسان، مگر یوٚدوَے ییٚمیُک تس حوصلہٕ چھُ میلان۔ تہٕ تُہۍ ٲسِو مُشکِلس منٛز۔ تُہۍ چھِو نا سمجھان بہٕ کیٛاہ چھَس وَنان؟ مہربٲنی کٔرِتھ مہ بٔنِو بٲغی۔ یہِ مہ ؤنِو، جویسَن ووٚنمُت چھُ مےٚ کِہیٖنۍ نہٕ کرنہٕ خٲطرٕ، کینٛہہ تہِ یہِ مےٚ کرنہٕ باپتھ ؤنِو۔ میون اوس نہٕ یہِ مطلب۔ یِمن میٖٹِنٛگن باپتھ چھِ میٲنۍ کینٛہہ اصوٗل۔ بہٕ چھَس نہٕ عبادتن منٛز ڈول بجاونہٕ دِوان۔ تُہۍ ہیٚکِو سُہ وارٕ وارٕ بجٲوِتھ۔ أسۍ چھِنہٕ یژھان تُہۍ بجٲوِو بے سُر تہٕ رنٛگس کٔرِو بنٛگہٕ زٔر۔ بہٕ چھَس نہٕ لُکن پنُن پالتوٗ کینٛکلٹ اننہٕ دِوان۔ اَکہِ لٹہِ ٲس اَکہِ زنانہِ اکھ پالتوٗ کینٛکلٹ أنۍمٕژ۔ تسٕنٛدِس پرسس منٛز اوس اکھ زیوٗٹھ چیٖز نٮ۪بر نیٖرِتھ۔ سۄ ٲس ہُتٮ۪تھ بِہِتھ تس ویٚچھن أچھن وَجن چیٖزن سۭتۍ۔ بہٕ چھَس نہٕ لوٗکَن تھوٚد ؤتھِتھ پیشن گویی کرنہٕ دِوان۔ ییٚلہِ بہٕ پرٛچار ٲسٕس کران، أکۍ زنانہِ کَرے یہِ کوٗشِش۔ تٔمۍ ووٚن میٖٹِنٛگ منٛز تھوٚد ؤتھِتھ، یہوہ سُنٛد وعدٕ چھُ مےٚ زوٚن۔ سۄ ٲس بکواس کران، کیٛازِکہِ بہٕ ٲسٕس گۄڈَے کینٛہہ وَنان تہٕ پاک روح چھُنہٕ اَسہِ رُکاوان۔ یہوہ سُنٛد وعدٕ چھُ، خۄداے سُنٛد وَنُن چھُ، ژےٚ چھےٚ مےٚ یہِ منسٹری دِژمٕژ خۄدایَس برٛونٛہہ کَنہِ نَمنہٕ باپتھ۔ مےٚ ووٚن تَتھ ژھۄپہٕ کٔرِتھ بیٚہہ۔ یہِ چھُ نامُمکِن، سُہ قۭمَتھ یُس مےٚ کرنہٕ باپتھ دیُتمُت چھُ، سُہ دِمہٕ نہٕ بہٕ کٲنٛسہِ پاگل پننہِ میٖٹِنٛگ منٛز برباد کرنہٕ تہٕ تباہ کرنہٕ۔ مگر یہِ کٔرِتھ ٲسٕس نہٕ بہٕ چال باز تہٕ قوبوٗ کران، بہٕ ٲسٕس ذِمہٕ دٲری ہٮ۪وان۔ أکِس وتاہت سٕنٛدۍ پٲٹھۍ، یۄس خۄدایَن بخٕشمٕژ ٲس۔ شاید تُہنٛدِس چرچس منٛز آسہِ یہِ مانُن زِ عبادت وِزِ ویدِ برٛونٛہہ کنہِ گژھِ نژُن۔ بہٕ چھَس نہٕ پننٮ۪ن میٖٹِنٛگن منٛز لوٗکن یہِ کرنہٕ دِوان۔ تُہۍ ؤنِو، سُہ چھُ خۄداے یُس یژھان چھُ بہٕ گژھٕ نژُن۔ مگر ییٚتہِ چھُنہٕ یژھان۔ تُہۍ پرٛژھِو کیٛازِ نہٕ؟ کیٛازِکہِ اَسہِ نِش چھِ سماجٕکۍ ہر طبقٕکۍ لُکھ یِوان، ییٚمیُک ہیٚکِو تُہۍ سوٗنٛچِتھ، تہٕ یوٚدوَے تُہۍ ییٚتٮ۪تھ یِتھ نٔژِو، تِمن سپدِ پریشٲنی تہٕ تِم نیرن رٕژ ہِش بوزنہٕ ورٲے۔ اَوَے چھُ آزٲدی ہُنٛد مطلب تَمہِ آزٲدی ہُنٛد لُطف نہٕ تُلُن، اگر بیٚیِس کٲنٛسہِ پریشٲنی سپدِ۔ تَس زنانہِ ٲس نہٕ پننہِ پالتو کینکلیٹ میٖٹِنٛگ منٛز اننٕچ آزٲدی، کیٛازِکہِ سۄ ٲس بیٚیہِ لُکن خوفزدٕ کران۔ خۄداے سُنٛد کرم ٲسِن۔ پریرِت 5:29 کُن پکو دوبارٕ۔ خۄداے سٕنٛدِ حُکمٕچ تعمیٖل گژھِ کرٕنۍ۔ وٕچھِو، تُہۍ سوٗنٛچِو، مےٚ گوٚو مٔشِتھ۔ مگر بہٕ چھَس ہمیشہِ واپس یِوان۔ کۭژاہ حٲرٲنی وزٕنۍ کتھ چھِ، تِمو کوٚر 3 رٮ۪تن تمیُک پرچار تہٕ پانہٕ ٲسۍ وُلٹہٕ کٲم کران زِ سُہ چرچ سپُد برباد، کیازِکہِ تتہِ ٲسۍ لوٗکھ دوٚیمٮ۪ن پٮ۪ٹھ قوبوٗ کران، روحٲنی طورس پٮ۪ٹھ، تہٕ تِمن ٲسۍ ونان زِ خۄدا کیٛاہ چھُ ونان تِہنٛز زندگی باپتھ۔ میٲنۍ کتھ تھٲیِو یاد، تۄہہِ پزِ ہُشیار روزُن، شُرٮ۪ن باپتھ تہِ پزِ ہُشیار روزُن۔ دراصل، بہٕ ٲسٕس یژھان زِ مےٚ ژور شُرۍ تہٕ مےٚ سپدِ ہے خوشی، یوٚدوَے تِم سٲری پرچار کرہن، مگر تِمو منٛز چھُنہٕ اکھ تہِ یہِ کران۔ تہٕ بہٕ کیٛاہ چھَس کران؟ بہٕ چھَس نہٕ زانٛہہ تہِ تِمن پٮ۪ٹھ تمیُک دباو تراوان۔ بہٕ چھَس تِمن ہمیشہِ ونان، تُہۍ ہیٚکِو میانہِ باپتھ کٲم کٔرِتھ، تُہۍ اگر منسٹری منٛز روٗزِو یا تُہۍ کینٛہہ بیٚیہِ چھِو کرُن یژھان، بہٕ چھَس یژھان تُہۍ روٗزِو خۄش تہٕ ترٛپتہٕ تہٕ خۄداے سٕنٛز یژھا کٔرِو پوٗرٕ پننہِ زندگی باپتھ۔ خۄدا چھُ زانان منسٹری ہُنٛد کیٛاہ سپدِ میانہِ پتہٕ۔ تۄہہِ چھُو خبردار روزُن زِ تُہۍ مہٕ کٔرِو قوبوٗ کرنٕچ دُعا۔ خۄدا مہٕ دِیِن تِمن تس سۭتۍ خانٛدر کرنہٕ، تِمن اَتھِ مہٕ کرنٲوِن یہِ، تِمن اَتھِ مہٕ کرنٲوِن ہُہ۔ تۄہہِ چھُو صرف یہِ وَنُن زِ خۄدا، بہٕ چھَس تہِ زانان، ژٕ کیٛاہ چھُکھ یِمن لوٗکن اَتھِ کرناوُن یژھان۔ آ، اگر تۄہہِ صاف پَے آسہِ، تِم چھِ کینٛہہ غلط کران، نتہٕ چھَس بہٕ پرٛٮ۪تھ دۄہ پننِس شُرٮ۪ن ہٕنٛدِ باپتھ دُعا منٛگان زِ تِم کرن پننہِ زندگی پٮ۪ٹھ خۄداے سٕنٛدِس بُلاوس پوٗرٕ، پننہِ ماجہِ ہٕنٛدِس بُلاوس نہٕ، خۄداے سٕنٛدِس بُلاوس۔ تۄہہِ چھا پَے؟ تۄہہِ چھا پَے زِ کۭتیاہ نوجوان چھِ مسلہٕ آسان؟ کیٛازِکہِ تِمن پٮ۪ٹھ چھِ واریاہ وۄمید پوٗرٕ کرنُک دباو آسان تِہنٛدِس مٲلِس ماجہِ ہٕنٛدِ طرفہٕ۔ اَسہِ پَزِ صرف یہِ وۄمید تھاوٕنۍ زِ سانٮ۪ن شُرٮ۪ن گژھِ خۄدایَس سۭتۍ محبت تہٕ تِم کرن یہِ خۄداے چھُ یژھان تِمن نِش۔ یہِ وۄمید نہٕ زِ أسۍ کرو پنٕنۍ خواب پوٗرٕ۔ اچھا، وۄنۍ وَنو بہٕ تۄہہِ، تُہۍ وٕچھِو کیٛاہ تُہۍ ہیٚکِوٕ یہِ برداشت کٔرِتھ۔ کُلوسیَن 3۔ تۄہہِ لَگہِ وُنۍ پَے زِ مےٚ کیٛازِ ووٚن تُہۍ ہیٚکِوٕ یہِ برداشت کٔرِتھ کِنہٕ نہ۔ تی گوٚو، زنانو، پننِس خاندارس روٗزِو تابع۔ بہٕ چھَسو پوٚز وَنان، یِم وعدٕ چھِ واریاہ لَٹہِ بوزناونہٕ آمٕتۍ۔ تہٕ وعدٕ تہٕ کامہِ سۭتۍ یہِ تہِ کینٛہہ کٔرِو، سورُے کٔرِو عیسیٰ سٕنٛدِس ناوس کِنۍ۔ تہٕ تِمن دٔسۍ کٔرِو خۄداے سُنٛد شُکریہ۔ ہی خاندارنیو، پننٮ۪ن خاندارن روٗزِو ماتحت۔ وۄنۍ چھُنہٕ تِہُنٛد ہیوٗ بننُک یہِ مطلب زِ کینٛہہ بدلاو أنِو، ییٚمہِ سۭتۍ سکوٗن روزِ۔ تہٕ سورُے پکہِ تتھ طرفس کُن، یِتھ کٔنۍ بہٕ بنییس۔ تِمن روٗزِو تابع۔ وۄنۍ ڈیو سٕنٛدِس گولفس پٮ۪ٹھ چھُنہٕ مےٚ وۄنۍ بالکل تہِ شرارت کھسان۔ پننِس خاندارس روٗزِو تابع۔ تۄہہِ چھا پَے، واریاہن لوٗکن چھُ ییٚتٮ۪تھ رُکُن خۄش کران۔ بہٕ چھَس یژھان تُہۍ پٔرِو بقایا تہِ، یہِ خۄداے چھُ وننہٕ باپتھ ونان۔ آمیٖن۔ تاکہِ أسۍ روزو ٹھیٖک۔ خاندارو، مےٚ چھُنہٕ خۄش کران خاندارنٮ۪ن باپتھ پرو۔ یہِ ٹھیٖک آسہِ، تی کٔرِو، تہٕ خۄدایَس روٗزِو تابع تُہۍ، تہٕ پننِس خاندارَس تہِ روٗزِو تابع، تہٕ جان جان کامہِ کٔرِو۔ وۄنۍ وَنو بہٕ بیٛاکھ کَتھ، یۄس تُہۍ یاد تھٲیِو، خاندارو۔ مےٚ چھُنہٕ خۄش کران کہِ واریاہ زنان وَنان، مےٚ چھُنہٕ خۄش کران یہِ ہُہ۔ خاندارو، پننٮ۪ن زنانن کٔرِو محبت، سٮ۪ٹھاہ محبت۔ تہٕ کٔرِو محبت۔ واو! ییٚتٮ۪تھ چھُ اکھ اِشارٕ میلان۔ اَمیُک مطلب چھُ، ییٚلہِ زنانن وَدُن ہیٚیہِ، تَس ؤنِو سیٖنَس سۭتۍ لگٲوِتھ، یہِ چھُس بہٕ سمجھان، بہٕ چھُس سمجھان۔ اَمہِ سۭتۍ چھُنہٕ کانٛہہ فرق پٮ۪وان زِ تُہۍ چھِو نہٕ سمجھان، تَس ؤنِو زِ تُہۍ چھِو سمجھان۔ مُد چھُنہٕ سمجھنُک تہٕ نہ سمجھنُک، محبت تہٕ ہمدردی ہُنٛد چھُ۔ یہِ مہٕ ؤنِو، ژےٚ کیٛاہ گوٚے، پاگل چھَکھ گٔمٕژ، چٲنۍ ہارمونن منٛز چھُ گڑبڑ۔ یہِ شیٚچھ چھِ پوٗرٕ جاین کُن واتان۔ بہٕ چھَس یہِ بچاونٕچ کوٗشِش کران۔ مگر بہٕ وَنو اکھ کَتھ، یہِ تہِ چھُ میانہِ باپتھ اکھ شیٚچھ۔ خۄداے چھُنہٕ کٲنٛسہِ تہِ بُلاوان بدی گژھنہٕ باپتھ، استعمال گژھنہٕ باپتھ، ماتحت روزنہٕ باپتھ تہٕ بے عزت گژھنہٕ باپتھ۔ زٕہٕنۍ تہِ نہٕ چھُنہٕ اَمہِ خٲطرٕ بُلاوان سُہ۔ تۄہہِ چھُنہٕ یہِ برداشت کرنٕچ ضروٗرت۔ تۄہہِ نِش چھِ وۄمید زِ تُہۍ نٔمِو تہٕ ٹھیٖک بٔنِو، یہِ جان آسہِ خۄدایَس منٛز۔ یوٚدوَے خاندار زنانہِ سۭتۍ جان ورتاو کرِ تہٕ بدلس منٛز کرِ زنان تیُتھُے ورتاو یُتھ خۄداے چھُ یژھان، پرٛٮ۪تھ کانٛہہ خاندر آسہِ خوٗبصوٗرت تہٕ کامیاب۔ مگر تُہۍ چھِو اکھ أکِس سٕنٛدۍ بٲگۍ در۔ حوا کٔڑٕکھ نہٕ آدمٕنۍ تلپتہِ منٛز، سۄ کٔڑٕکھ تسٕنٛدِ پھیٚکہِ منٛز۔ زنان چھِ آسان سٮ۪ٹھاہ ہوشیار، حٲرانی واجیٚنۍ، یِمن منٛز پرکھنٕچ قٲبلیت چھِ آسان۔ تہٕ یہِ چھُ افسوٗس وول زِ شیطانن کوٚر زنانن سۭتۍ پوٗرٕ پتہٕ کالس دوران۔ اَسہِ چھُ ٹھیٖک بنُن۔ سکوٗنہٕ باپتھ۔ مےٚ چھِ واریاہ سمجھوتہٕ کٔرمٕتۍ۔ اکھ وق اوس، ییٚلہِ بہٕ ٲسٕس نہٕ کران۔ بہٕ ٲسٕس بڑٕ بٲگی تہٕ خراب، چالٲکی سان قوبوٗ کرن واجیٚنۍ زنان ٲسٕس، تہٕ خۄدایس اوس نہٕ یہِ پسند۔ یوٚدوَے تۄہہِ سارنٕے پٮ۪ٹھ قوبوٗ کرُن پسند چھُو، تہٕ تۄہہِ چھُو سُہ بنٛد کرُن۔ یِہوٚے چھُ خۄداے سٕنٛز یژھا زِ تُہۍ کٔرِو یہِ۔ أکۍ زنانہِ ووٚن مےٚ کینٛہہ دۄہ برٛونٛہہ زِ تسُنٛد خانٛدار چھُ أکِس لۄکٹِس شہرس منٛز روزُن یژھان، تہٕ سۄ ٲس نہٕ تتہِ بالکل روزُن یژھان۔ سۄ ٲس بڑٕ اصل مزاجٕچ تہٕ تس اوس لوٗکن سۭتۍ لگاو سپدان۔ تٔمِس آسہٕ واریاہ وٮ۪سہٕ تون تہٕ تِمن ٲس سۄ محبت تہٕ تِہُنٛد پرواہ کران۔ تہٕ تٔمۍ ووٚن، "نہٕ، بہٕ چھَس نہٕ یُن یژھان۔ خۄداے چھُنہٕ یُتھ یژھان۔ وٕچھِو، تُہۍ چھِو نہٕ کینٛہہ کرُن یژھان، اَمیُک چھُنہٕ یہِ مطلب زِ خۄداے چھُنہٕ یژھان۔" کینٛہہ دۄہ پتہٕ ییٚلہِ سُہ صُبحس دُعا ٲس کران، تس سپُد محسوٗس، زن ووٚن تس پاک روحن، "یاد تھاو، چون خانٛدار روٗد پوٗرٕ زندگی ژےٚ سۭتۍ اصل۔ تٔمۍ کٔر چٲنۍ اصل دیکھ بھال۔ تِمن باپتھ چھُ تور گژھُن پٔزۍ پٲٹھۍ اہم۔ تہٕ بہٕ چھُس یژھان ژٕ گژھ تور۔" تٔمۍ مٲنۍ کتھ۔ وۄنۍ چھُ یہِ ماتحت آسُن صحیح طریٖقہٕ دٔسۍ، مگر اگر کانٛہہ مرد یژھِ سُہ کرِ قوبوٗ، تۄہہِ دی نہٕ کٲنٛسہِ سۭتۍ دوستی کرنہٕ، ہر وقتہٕ ونہِ زِ تۄہہِ کیٛاہ چھُ کرُن، کیٛاہ نہٕ، ہر وقتہٕ قوبوٗ کرِ شرارت تہٕ ناراضگی وغیرہ چیٖزو دٔسۍ۔ مےٚ چھُ پننِس مٲلِس وُچھمُت یہِ میانہِ ماجہِ سۭتۍ کران، تہٕ امیُک پیوٚو بالکل وُلٹہٕ اثر مےٚ پٮ۪ٹھ۔ بہٕ ییٚلہِ تتہِ درٛایس، یہِ وٕچھِتھ میانہِ ماجہِ سۭتۍ تسُنٛد بد ورتاو کٔرِتھ مےٚ منٛز اوس شرارت بٔرِتھ۔ مےٚ ووٚن، کانٛہہ ونہِ آیندٕ مےٚ زِ مےٚ کیٛاہ چھُ پزِ کرُن، مگر تٔمۍ تہِ کٔر نہٕ کٲم۔ تَوٕ باپتھ لوٚگ خۄدایس کینٛہہ بیٚیہِ ؤری مےٚ منٛز سُہ کڑنہٕ باپتھ۔ مگر دوستو، بہٕ چھَس یہِ ونان، پرٛٮ۪تھ اِنسانس چھُ پاک روحس نِش سیٚزوَتھ ہیٚچھنُک حق۔ اَسہِ پزِ اکھ أکۍ سُنٛد عزت کرُن۔ لوٗکن مہ دِیِو پانس پٮ۪ٹھ قوبوٗ کرنہٕ، مگر تۄہہِ تہِ پزِ نہٕ تِمن پٮ۪ٹھ قوبوٗ کرُن۔ یوٚدوَے تۄہہِ کٲنٛسہِ کینٛہہ کرنہٕ باپتھ ؤنِو تہٕ سُہ ونہِ، "بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ"، تُہۍ مہ گٔژھِو ناراض۔ یہِ ؤنِو، اچھا، ییٚلہِ بہٕ پننٮ۪ن کورٮ۪ن کانٛہہ کٲم کرنہٕ باپتھ فون چھَس کران، بہٕ چھَس تِمن ونان، یہِ زِ تُہنٛز مرضی چھِ، مےٚ سپدِ نہٕ پریشٲنی یا ناراضگی، یوٚدوَے تُہۍ یژھِو نہٕ، بہٕ چھَس صرف تۄہہِ بُلاوُن یژھان۔ لوٗکن پٮ۪ٹھ مہ ترٛٲیِو زانٛہہ دباو۔ سُہ یُس نیٚچوۍ کوٚر آزاد، پٔزۍ پٲٹھۍ چھُ آزاد۔ تۄہہِ پٮ۪ٹھ چھُ خطاب۔ تۄہہِ چھُ ہٮ۪کان بوٗزِتھ خۄدایَس نِش، تۄہہِ چھُو پننہِ طرفہٕ ڈٔٹِتھ روزُن تہٕ تِمن چیٖزن ہُنٛد مُقابلہٕ کرٕنۍ یُس تۄہہِ محسوٗس سپدِ، تۄہہِ چھُ خۄدایَس نِش دوٗر نِوان۔ نہ لفظ ونُن ہیٚچھِو تہٕ دृڑھ روٗزِو۔ ہمیشہِ روٗزِو۔ یہِ چھُ بڑٕ اہم زِ تُہۍ کٔرِو زندگی منٛز پنُن فٲصلہٕ پانے تہٕ تِمن مہٕ دِیِو دباو ترٛاونہٕ یِم زن بقایا لوٗکھ چھِ یژھان۔ تُہۍ چھِو بنٛد کرُن بقایا سارنٕے خۄش کرنٕچ کوٗشش تہٕ ظۄن چھُو دیُن تِمن خٲہِشن پٮ۪ٹھ یِمن خۄدایَن تُہنٛدٮ۪ن دِلن منٛز چھِ ترٛٲومٕژ۔ بہٕ چھَسو تۄہہِ اَتھروٹ کرنہٕ باپتھ حوصلہٕ بڑاوان یُس سُہ تۄہہِ منٛز یژھان چھُ کرُن۔ بہٕ چھَس تۄہہِ حوصلہٕ بڑاوان، تُہۍ کٔرِو اَسہِ اَتھروٹ یہِ خۄداے چھُ یژھان۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔